السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید زِ کہِ میٲنۍ بٲے تُہۍ ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خُشحال تۄہہِ ساروِین۔ تۄہہِ برونٛہہ کنہِ کرٕ بہٕ یہِ ویٖڈیو کلپ پلے۔ یُس یہِ ویٖڈیو کلپ، یہِ چھُ آمُت ہندوارِ پٮ۪ٹھ، یتھ منٛز دِل واریاہ خۄش چھُ گژھان یہِ ویٖڈیو کلپ وٕچھِتھ۔ أکِس نٮ۪زٲبٲنِس کِتھ کٔنۍ چھِ یِم معصوٗم بچہِ سکوٗل شُرۍ ترٛیش آپراوان۔ تُہۍ وٕچھِو یہِ ویٖڈیو کلپ، مگر ویٖڈیو کلپ پلے کرنہٕ برونٛہہ چھُ تۄہہِ بٲے سٕنٛز اکٕے گُزٲرِش زِ کہِ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔے چھِو، میٲنِس چینل کٔرۍزیو سبسکرایب، سۭتۍ سۭتۍ دبٲوزیو بیل آیکن، سُہ تھٲیزیو آلس پٮ۪ٹھ۔ چلو گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، پتہٕ کرٕ بہٕ اتھ ویٖڈیو کلپہِ ہٕنٛدِس بارس منٛز امہِ مزید بیٚیہِ کتھ۔ السلام علیکم۔ یہِ ویٖڈیو ووت اَسہِ ہندوارہ پٮ۪ٹھ۔ یِم چھِ سٹوڈنٹس، بچہِ پران BMPS school Handwara حظ۔ تُہۍ وٕچھِو یہِ ویٖڈیو، کِتھ پٲٹھۍ چھِ یِم أکِس جاناوارس ترٛیش چاناوان۔ کوٗتاہ خوٗبصوٗرت ویٖڈیو چھُ یہِ۔ 5 منٹ گٔے۔ کیٛازِ ٲسَس منٛز گژھٕے نہٕ۔ ہے، لٮ۪وان، کمٕے کمٕے درٛاو ژٕ۔ چلو وٕچھِو تۄہہِ یہِ ویٖڈیو کلپ، کیٛاہ چھِ تُہٕنٛز راے یتھ ویٖڈیو کلپہِ ہٕنٛدِس بارس منٛز؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بس بہٕ چھُس ونان اکٕے کتھ، مہربٲنی کٔرِتھ کُنہِ تہِ جایہِ، چاہے سُہ نٮ۪زٕ جاناوار آسہِ، چاہے کانٛہہ بیٚیہِ کانٛہہ آسہِ، مہربٲنی کٔرِتھ یِمن ٲسِو ترٛیش آپراوان، بۄچھِ ہُتھ ٲسِو کھیٛاناوان چاناوان۔ یِم چھِ نٮ۪زٕ بٔنۍ، یِم کس ونان، یِم کس خۄدایس ونان؟ یِہُنٛد خیال چھُ اَسہِ تھاوُن، چاہے ہوٗن آسہِ نیٚبرٕ کنٮ۪تھ، چاہے بیور آسہِ، مہربٲنی کٔرِتھ ژۄچہِ پھوٚلُے، ترٛیش پیوٗنٛتُے، جاناوار آسہِ کانٛہہ، یِمن گژھِ ترٛیش آپراوٕنۍ، تِکیٛازِ خۄدا صٲب چھُ اتھ منٛز رٲضۍ۔ چلو، مےٚ چھِ پوٗرٕ اُمید تُہۍ کٔرِو میٛانٮ۪ن کتھن پٮ۪ٹھ عمل۔ دِیِو تیٚلہِ پننِس بٲیِس اجازت، بِہِو رۄبس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔